السلام علیکم ورحمۃ اللہ وبرکاتہ۔ 93.5 ریڈ FM پٮ۪ٹھ چھُس بہٕ تُہُنٛد میزبان رئیس محی الدین، خصوٗصی مجلس ہٮ۪تھ بیٚیہِ اَکہِ پھِرِ تُہٕنٛدِس خدمتس منٛز حٲضِر۔ سامعیٖن، تۄہہِ پاوٕ یاد کہِ آز چھُ ماہِ مُبارکُک 6 تٲریٖخ۔ راتھ کِس پروگرامس منٛز آسہِ تۄہہِ یاد کہِ قصص الانبیاءس تحت کٔر اَسہِ کتھ حضرت آدم علیہ السلامس مُتعلق۔ اَسہِ ووٚن کہِ کِتھ کٔنۍ سپدے حضرت آدم تہٕ حضرت حوا علیہ الصلوۃ والسلام فوت۔ تَمہِ پتہٕ آیہِ شیث علیہ الصلوۃ والسلام لوٗکن تبلیغ کرنہٕ خٲطرٕ سوزنہٕ، مگر قابیل سٕنٛدِس قبیلس کُن ٲسۍ ہنا زیادَے پہن لوٗکھ شٲمِل گژھان۔ تہٕ اَمہِ پتہٕ کوٚر اللہ تعالیٰ ہن حضرت ادریس علیہ الصلوۃ والسلام مبعوث۔ تہٕ وۄنۍ برونٛہہ کُن۔ اَکہِ حدیث شریف منٛز چھُ آمُت کہِ حضرت آدم تہٕ حضرت شیث علیہ السلامس پتہٕ چھِ حضرت ادریس علیہ السلام گۄڈٕنِکۍ نبی۔ ادریس علیہ السلام روٗدۍ شیث علیہ السلام سٕنٛدِس شریعتس پٮ۪ٹھ عمل پیرا۔ چونکہ ادریس علیہ السلام ٲسۍ رسول تہِ، اس لیے سپدیو اللہ تعالیٰ سٕنٛدِ طرفہٕ باضٲبطہٕ تِمن پٮ۪ٹھ شریعت نٲزِل، ییٚمہِ حساب پتہٕ تِم لُکن ٲسۍ دیٖن ہیٚچھناوان تہٕ سیٚزرٕچ وتھ ہاوان۔ ادریس علیہ السلامن ییٚلہِ وُچھ کہِ نافرمان لُکھ چھِ مومن شخصن پٮ۪ٹھ ظلم و زیادتی کران، تِہُنٛد فساد چھُ دۄہ کھۄتہٕ دۄہ بڑان تہٕ سمجھٲوۍ سمجھٲوۍ تہِ چھِنہٕ یِم لُکھ باز یِوان۔ تِمو دیُت پننٮ۪ن پیروکارن لڑنُک حُکم، جہاد کرنُک حُکم۔ اَمہِ حساب چھِ ادریس علیہ السلام گۄڈٕنِکۍ شخص یِمو زن اللہ تعالیٰ سٕنٛدٮ۪ن نافرمان لوٗکن خلاف جہاد شروع کوٚر۔ اَمہِ خٲطرٕ کوٚر تِمو باضٲبطہٕ اکھ لشکر تیار تہٕ سُہ لشکر کوٚرُکھ دۄن حصن منٛز تقسیٖم۔ اکھ حصہٕ اوس یتھ منٛز پیدل لوٗکھ ٲسۍ شٲمِل تہٕ بیٛاکھ حصہٕ اوس یتھ منٛز سوار شٲمِل ٲسۍ۔ اس لیے پوٗرٕ تیٲری کرنہٕ پتہٕ کوٚر ادریس علیہ السلامن قابیل سٕنٛدِس قومس پٮ۪ٹھ حملہٕ۔ حقس تہٕ بٲطلس درمیان سپدیو زبردست جنگ تہٕ ٲخٕر کار ادریس علیہ السلامن لٔب فتح تہٕ بٲطلس پھٕٹۍ کوٚٹھۍ۔ ادریس علیہ السلامس اوس بلند مقام اللہ تعالیٰ ہن عطا کوٚرمُت، ییٚمیُک ذِکر اشارتاً سورہ مریمس منٛز کرنہٕ چھُ آمُت۔ ادریس علیہ السلام سٕنٛدِ بلند مقامُک ذِکر چھُ بخاری شریف کہِ اَکہِ حدیثہٕ منٛز تہِ نظرِ گژھان۔ رسول اکرم صلی اللہ علیہ وسلم چھِ فرماوان کہِ معراجس دوران وُچھ مےٚ ژوٗرمِس آسمانس پٮ۪ٹھ حضرت ادریس علیہ الصلوۃ والسلام تہٕ تِم ٲسۍ اعلیٰ مقامس پٮ۪ٹھ فٲیض، تِہُنٛد مقام اوس بلند تہٕ اعلیٰ۔ ییٚلہِ ادریس علیہ الصلوۃ والسلام سٕنٛز وفات سپدے، لوٗکن منٛز ووٚتھ مزید فتنہٕ فساد، شرپسندی گٔے واریاہ زیادٕ، مگر توحیدس پٮ۪ٹھ ٲسۍ وُنہِ تہِ لوٗکھ قٲیِم۔ بت پرستی ہُنٛد اوس نہٕ تِمن منٛز کانٛہہ تہِ شعوٗر۔ مگر آدم علیہ السلامس پتہٕ تقریباً 1000 ؤری گٔے بت پرستی باضٲبطہٕ شروع۔ بت پرستی گٔے امہِ آیہِ عام تہٕ مقبوٗل کہِ اتھ منٛز سپدے نیک لوٗکھ تہِ شٲمِل۔ امام بخاری رحمۃ اللہ علیہن چھُ سورہ نوح آیت نمبر 23، ییٚمیُک مطلب چھُ، تہٕ تِمو ووٚن کہِ یِنہٕ پنٕنۍ معبوٗد ترٲیِوکھ، نہ ود، نہ سواع، نہ یغوث، نہ یعوق تہٕ نہ نسر۔ امِچ تفسیٖر کران چھِ ونان کہِ ابن عباس رضی اللہ تعالیٰ عنہ چھُ روایت کران کہِ یِم چھِ حضرت نوح سٕنٛدِ قومہٕ منٛز کینٛژن نیک لوٗکن ہٕنٛدۍ ناو۔ ییٚلہِ تِم فوت سپدے، شیطانن ترٛوو تِہنٛدِس دِلس منٛز کہِ ییٚتٮ۪تھ یِم حضرات بیہان ٲسۍ، تتٮ۪تھ بنٲوِو یِمن خٲطرٕ بُت تہٕ تِمن بُتن دِیِو تِمے ناو یِم یِمن بُزرگن ناو ٲسۍ۔ لوٗکو کوٚر برابر تی تہٕ کنیو بُت آیہِ بناونہٕ تِمنٕے جاین ییٚتٮ۪تھ یِم بُزرگ بیہان ٲسۍ تہٕ سۭتی یِمن بُتن آیہِ ناو تہِ یِمنٕے بُزرگن ہٕنٛدۍ تھاونہٕ۔ حالانکہ امہِ ساتہٕ تہِ گٔے نہٕ بُت پرستی شروع کینٛہہ، مگر امہِ پتہٕ کینٛہہ کٲلۍ پتہٕ لوگ لُکو باضٲبطہٕ بُتن برونٛہہ کنہِ نٮ۪مُن، پوٗزا کرٕنۍ تہٕ یِمن بُتن پنُن خدا مانُن۔ تہٕ یِتھ کٔنۍ لٔج لوٗکو اللہ تعالیٰ سٕنٛز ننِوانہٕ نافرمٲنی کرٕنۍ۔ چونکہ اتھ وقتس منٛز ٲس لوٗکن ہٕنٛز عمر تہِ واریاہ زیادٕ آسان۔ حضرت ادریس علیہ الصلوۃ والسلام، یِمن زن حضرت نوح علیہ الصلوۃ والسلام بڑٕ بٕڈِ بب ٲسۍ، تِمن تہٕ حضرت نوح علیہ السلامس ٲس واریاہ ؤری منٛزباگ فرق۔ تہٕ اتھ وقتس منٛز روٚٹ کفر و شرکن زور تہٕ بت پرستی گٔے عام۔ تہٕ امے ساتہٕ کوٚر اللہ تعالیٰ ہن حضرت نوح علیہ الصلوۃ والسلام زمینس پٮ۪ٹھ مبعوث۔ حضرت نوح علیہ الصلوۃ والسلامو دِژ لوٗکن اللہ تعالیٰ تہٕ تہنٛدِ دیٖنٕچ تہٕ ربس کُن یِنٕچ دعوت، یتھ منٛز زن تِمو سٮ۪ٹھاہ محنت تہٕ سٮ۪ٹھاہ مشقت کٔر۔ قرآنِ کریٖمس منٛز چھُ سورہ نوحس منٛز اللہ تعالیٰ فرماوان، یقیناً سوٗز مےٚ حضرت نوح علیہ الصلوۃ والسلام تِہنٛدِس قومس کُن کہِ سُہ کھوژناوِ تہٕ سُہ کرِ خبردار لوٗکن امہِ برونٛہہ کہِ تِمن پٮ۪ٹھ یی کانٛہہ دردناک عذاب نٲزِل کرنہٕ۔ نوح علیہ السلامن ووٚن پننِس قومس کہِ بہٕ چھُسو تۄہہِ صاف صاف خبردار کران کہِ تُہۍ کٔرِو أکِس اللہ تعالیٰ سٕنٛز عبادت تہٕ تٔمِس نِش کھوٗژِو تہٕ یہِ کینٛژھا بہٕ ونان چھُس تہِ مٲنِو۔ سُہ کرِ تُہنٛدٮ۪ن سارنٕے گۄنہن معاف۔ یقیناً ییٚلہِ اللہ تعالیٰ کینٛہہ ونان چھُ، سُہ چھُ حق تہٕ پوٚز آسان۔ کاش تۄہہِ ترِ ہیوٕ فکرِ۔ تبلیغس منٛز ٲسۍ نوح علیہ السلام واریاہ محنت کران۔ لوٗکن ہٕنٛدٮ۪ن گرن منٛز ٲسۍ گژھان، اللہ تعالیٰ سٕنٛز تہٕ دیٖنٕچ کتھ ٲسۍ ونان۔ جماعتس منٛز ٲسۍ گٔژھۍ گٔژھۍ لوٗکن دعوت دِوان۔ مگر ییٖژاہ محنت تہٕ ییٖژاہ مشقت کرنہٕ باوجوٗد تہِ اوس نہٕ لوٗکن اثر گژھان۔ تہٕ وجہ اوس یِہے کہِ بس کینٛژو لوٗکو اوٚن تِمن پٮ۪ٹھ ایمان۔ تہٕ امہِ پتہٕ کوٚر اللہ تعالیٰ ہس کُن تِمو دعا، میانہِ ربہٕ، مےٚ کٔر سٮ۪ٹھاہ محنت، دۄہ راتھ کوٚرُم اکھ تاکہِ لُکھ یِن چٲنِس دیٖنس کُن۔ مےٚ بُلٲے یِم ژےٚ کُن، مگر یوٗتاہ مےٚ بُلٲے، تیوٗتاہ گٔے یِم ژےٚ نِش دوٗر۔ یہِ کینٛژھا بہٕ ونان اوسُس، یِم ٲسۍ کنن تھوٚپ تھاوان۔ پنُن پان تھووُکھ کھٔٹِتھ تہٕ ووٚنُکھ کہِ اسہِ چھنہٕ چٲنۍ شکل تہِ وٕچھِنۍ۔ اے میانہِ ربہٕ، یِمن لوٗکن چھنہٕ چٲنۍ کتھ بوزٕنۍ خۄش کران۔ مےٚ ووٚن توتہِ یِمن کہِ اللہ تعالیٰ ہس ہیٚیِو معٲفی، سُہ چھُ بوٚڑ بخشن وول۔ مگر یِمو کوٚر صاف انکار۔ امہِ ساتہٕ اوس نوح علیہ السلام سٕنٛدِس دورس منٛز اکھ بادشاہ، یُس سٮ۪ٹھاہ گھمنڈی تہٕ سٮ۪ٹھاہ مغروٗر اوس۔ تٔمۍ ووٚن لوٗکن کہِ ییٚلہِ کینٛژھا نوح علیہ السلام ونان چھُ، اتھ تھٲوزیو نہٕ کن تہٕ أمِس سۭتۍ کٔرزیو نہٕ کُنہِ تہِ قٕسمُک کانٛہہ بحث۔ یہِ کینٛژھا یہِ کران چھُ، أمِس دِیِو تہِ کرنہٕ۔ تُہۍ روٗزِو پننٮ۪ن بُتن ہٕنٛز عبادت کران۔ تہٕ لُکھ تہِ روٗدۍ برابر تی کران۔ لُکھ ٲسۍ نہٕ زن تہٕ بوزٲنی نوح علیہ الصلوۃ والسلام کیٛاہ ٲسۍ ونان۔ تِمو مون تی، یہِ کینٛژھا بادشاہن تِمن ووٚن۔ امہِ ساتہٕ کٔر نوح علیہ الصلوۃ والسلامن اللہ تعالیٰ ہس کُن دِلہٕ سۭتۍ فریاد، اے بٲری تعالیٰ، یِم چھِنہٕ میون مانان۔ یِم چھِ تِمن لُکن ہُنٛد مانان، یِہنٛدۍ مالن تہٕ اولادن تِمن کانٛہہ فٲیدٕ دیُت نہٕ، بلکہِ نۄقصانٕے یوت دیُتنکھ۔ یِمو کٔرۍ باقٕے لُکھ مےٚ خلاف تہٕ پانہٕ تہِ گٔے مےٚ خلاف۔ یِمو لوٗکو کٔرۍ واریاہ لُکھ گُمراہ۔ اس لیے میانہِ ربا، ژٕ کرُکھ یِم ظٲلِم بیٚیہِ گُمراہ۔ رٮ۪وایتن منٛز چھُ آمُت کہِ بس کینٛہہ گِنے چُنے نفرٕے ٲسۍ، یِمو زن نوح علیہ الصلوۃ والسلامس پٮ۪ٹھ ایمان اوٚن، مگر یِمن ٲس نہٕ سماجس منٛز کانٛہہ بٔڑ تہٕ تھٔز حیثیت، سوائے کینٛہہ 5 یا 10 نفر ٲسۍ آسوٗدٕ حالتہٕ آسن وٲلۍ۔ یِم آسن وٲلۍ تہٕ تمہِ وقتٕکۍ خۄجہِ ٲسۍ، تِم آیہِ نوح علیہ الصلوۃ والسلامس نِش تہٕ ووٚنُکھ کہِ أسۍ چھِ چٲنۍ مانن وٲلۍ۔ یہِ کینٛژھا ژٕ ونان چھُکھ، تہِ تہِ مانو أسۍ۔ یہِ کینٛژھا ژٕ باقین لوٗکن تام واتناوُن یژھان چھُس، أسۍ چھِ بارسوٗخ، أسۍ چھِ اثر رسوٗخ وٲلۍ آسن وٲلۍ لوٗکھ، أسۍ ہٮ۪کو چٲنۍ مدد کٔرِتھ، مگر اکھ شرط چھُ کہِ چانٮ۪ن مانن والٮ۪ن منٛز یُس یہِ کمزور تہٕ غریٖب لوٗکن ہُنٛد طبقہٕ موٗجوٗد چھُ، یِم کرُکھ ژٕ الگ۔ یِم مہ تھاوُکھ ژٕ پانس سۭتۍ، تِکیازِ أسۍ چھِ یِمو کھۄتہٕ واریاہ بُلند تہٕ تھٔدۍ۔ اسہِ چھُ یِہنٛدِ کھۄتہٕ واریاہ زیادٕ آسُن۔ أسۍ چھِ مالدار تہٕ دولت مند، تہٕ یِم چھِ کمزور تہٕ غریٖب۔ أسۍ ہٮ۪کو نہٕ یِتھٮ۪ن لوٗکن سۭتۍ بِہِتھ یا یِمن نزدیٖک تہِ بِہِتھ۔ اگر ژٕ یِم کڑہکھ، أسۍ انو ژےٚ پٮ۪ٹھ ایمان۔ اللہ تعالیٰ چھُ سورہ ہوٗدس اندر فرماوان، کٲفِر سردارو ووٚن نوح علیہ السلامس، اسہِ چھُ یہِ لبنہٕ یِوان کہِ ژٕ تہِ چھُکھ سٲنۍ پٲٹھی اکھ عام انسان۔ سۭتی چھُ یہِ تہِ لبنہٕ یِوان کہِ چٲنۍ پیروی چھِ صرف تِمے لوٗکھ کران یِم سانہِ کھۄتہٕ پس چھِ۔ اسہِ چھُکھ نہٕ ژٕ کُنہِ تہِ لحاظہٕ پانس ہیوٗ باسان، بلکہِ أسۍ چھِ ژٕ اپزیور مانان۔ نوح علیہ السلامن فرموو در جواب کہِ اے میانہِ قوم کیو لوٗکو، سردارو، یہِ کینٛژھا بہٕ ونان چھُس، تہِ چھُ رۄبہٕ سٕنٛدِ طرفہٕ مےٚ تۄہہِ تام واتناونہٕ خٲطرٕ وننہٕ آمُت۔ تُہۍ ؤنِو، کیٛاہ بہٕ کرا تۄہہِ سۭتۍ یِم کتھٕ ماننس منٛز زبردستی؟ بیٚیہِ چھُس نہٕ بہٕ تۄہہِ اتھ عِوٕز کُنہِ تہِ قٕسمُک کانٛہہ مال جاداد منٛگان۔ امیُک ثواب مِلہِ مےٚ پننِس رۄبس نِش۔ بہٕ ہٮ۪ککھ نہٕ ایٖماندار پننِس پانس نِش دوٗر کٔرِتھ، تِکیازِ تِم چھِ پننِس رۄبس نزدیٖک۔ مگر یہِ کینٛژھا وۄنۍ تُہۍ ونان چھِو، یہِ چھےٚ سراسر جہالت۔ بہٕ چھُس نہٕ تۄہہِ یہِ ونان کہِ مےٚ نِش چھُ اللہ تعالیٰ سُنٛد کانٛہہ بوٚڑ بارٕ خزانہٕ، تہٕ نہ چھُ مےٚ کانٛہہ غٲبُک علم، تہٕ نہ چھُس بہٕ کانٛہہ فرشتہٕ۔ یہِ بوٗزِتھ آیہِ نوح علیہ الصلوۃ والسلام سُنٛد قوم زیادَے وٕٹھنہٕ۔ تِمن کھوٚت زبردست شرارت۔ تِمو ووٚن در جواب، اے نوح، بس، وۄنۍ گوٚو واریاہ۔ ژےٚ کھوژنٲوِتھ أسۍ واریاہ۔ وۄنۍ اگر ژٕ پٔزۍ پٲٹھۍ پٔزیور چھُکھ، تیٚلہِ ییٚمہِ چیٖزُک ژےٚ وعدٕ کوٚرمُت چھُے، کر سُہ برابر۔ نوح علیہ السلامن ووٚن در جواب، عذاب انن وول چھُ اللہ تعالیٰ۔ عذاب چھُ اللہ تعالیٰ سٕنٛدِ طرفے یِوان۔ اللہ تعالیٰ ہس ہیٚکہِ نہٕ کانٛہہ تہِ عٲجِز کٔرِتھ، مگر ییٚمہِ ساتہٕ تٔمۍ سُنٛد عذاب یِیہِ، تیٚلہِ ہیٚکہِ نہٕ کانٛہہ تہِ نہ ژٔلِتھ تہٕ نہ ہیٚکہِ بٔچِتھ۔